یس موضوع انتخاب کرمت شو جن ادار میں آنی خاطر تحفظ نسوان اللہ تعالیٰ دیوت امیز گوڑی تحفظ قرآن مجید اسمز سورہ شریفی قرآن یعنی خطر مقرر یتنان چو سورة النساء قرآن مجید یم سنی خطر گوڑنیتی تحفظ تھو یوی وجہ چو اگدو کر عرض حضرت ام المومنین عائشہ صدیقہ رضی اللہ عنہ عرض کرن ات قرآن از بودا صرف مردان ہند یا ذکر سن ذکرہ شن خاص کیا اتی گو آئی کریم نازل والمسلمین والمسلمات والمومنین والمومنات والقانتین والقانتات والصائمین والصائمات والحافظین فروجهم والحافظات والذاکرین ذکرا کثیرا والذاکرات بی واریہ آیات من عمل صالحا من ذکر و انسا وہو موین فلنحیینو حیاتا طیبا مرد اشتن یا زنان اشتن اگر عمل صالح کرن پروردگار سلیس حیات طیبا دیوان یعنی تخلیق کی لحاظ بچان چھ تخلیق کی لحاظ تکتون چھون پروردگار نمی سکی یا ایوہن اصور نساء یا ایوہ الناس ایلوکو تقو ربکم اللذی کھوچو تس پروردگارس اللذی خلقم من نفس واحدہ یم توی پود کریم اکسی نفس نش و خلق زوجہ منہا اد کرن زنان تمس نش پود و بس منہما رجالم ایم پت پھولین زمین مرد و زنان مرد و زنان امی نفس کی ذریع گو تخلیق کی لحاظ تشنم پرودگار تخلیق کی لحاظ تشنم پرودگارم ام سن حق محفوظ تومت عملا ہندی لحاظ تشنم تومت پرودگارم ام سن حق محفوظ اور امیس یس پتر انعام دینی حیاتن طیبہ یہ حیاتن طیبہ تیچھ آمود امسن خاطر امسن حق آمود محفوظ تھاون مگر یہ مسات جہرائی عرب تنولی اسلام بروٹ یہ لیمو ات حق سوٹ داکت راون تم سات کیا گو یم سات امس حیزوس پکار یا قرآن فرمو یم اسیو پسان یہ حیز کیا چھو فرمو کل ہی عزا اس اخت تکلیف امس مگر امسات اس یم عربی کران کام امس اس تمنی گپنن سی تھوان یم انسی عام گپن ایس دپان اس یمن دوان شنوائی لاکی کار کی انسی ات بند و کھون کی حدیث مبارک طعام رسول اللہ صلی اللہ علیہ وسلم بید آئیشہ وقانت حائضہ کھو جناب نبی کریم صلی اللہ علیہ وسلم دشتی مبارک حضرت آئیشہ یعنی حضرت آئیشہ یعنی حیض کس حال تسمز گو اگر گروازین ات حال تسمز آئیشم انس ات کھون چھن حرام کیم اسلام من جت یہ حق امیس واپس سو حق یمی حق شی حق دار اس یہ تو یوتر نکاح چو مرد اس کیلی کارن دویم ویم تاجلو یلی سو دیمی زنان سنگ حقوق تم سنگ دیمان دن سنگ انصاف ہے کہ برقرار کریت اگر زنان ونیس مسود کوتنشا حق
ادا مےٚ سۭتۍ کوٚرُن مےٚ عدل فرماو یُس نہٕ وٕکھٲے کانٛہہ یَتھ منٛز تہٕ دۄن نِکاہن منٛز أکِس مردس تٔمِس ہر اندازٕ منٛز حق بٲگراونُک تِمن سۭتۍ عدل انصاف کرنُک استعداد آسہِ. قرآن سٲری چھِ وَنان نِکاح کرنو چھُ جٲیِز دوٚیِم تہِ ژوٗرِم تہِ اَتھ نہ سۭتی گژھِ وۄنۍ یِم تہ دِلو کِنہٕ نٮ۪برٕ کَرکھ اَکھ نیتھٕر تَتہِ وَنکھٕے نہٕ. أسۍ چھِ یِتھ پٲٹھۍ أسۍ واز پَران چھِ یِتھَے پٲٹھۍ أسۍ محلَس منٛز فٲصلہٕ تہِ کَران. أکِس کوٚر مےٚ فٲصلہٕ تٔمِس اوس کٔشیٖرِ منٛز ژوٗرِم نِکاح کٔچِم اوسُس ترٛےٚ نِکاح ٲسۍ تٔمۍ مٲلِس ماجہِ تہِ پوشیٖدٕ تھٲیمٕتۍ. یعنی أکۍ نوجوانن چھُ نِکاح سمجھمُت تماش. نِکاح چھِ ذِمہٕ دٲری. نِکاح چھُ پَنٕنِس معاشرَس سۭتۍ پَنٕنِس دیٖنَس سۭتۍ اِنصاف کَرنُک اَکھ ذٔریعہٕ. یہِ نہٕ اَتھ تَماشہٕ سَمجھَن یہِ نہٕ سَمجھَکھ یہِ صِرف شہوت نہٕ شہوت تخمیٖنی شہوتُک یوت مقصد. نِکاح مطلب چھُنہٕ تخمیٖنی شہوت بٔلکہِ تخمیٖنی شہوت پَتہٕ چھُ تربیتی طور تعمیٖرِ معاشرہ. یُس تعمیٖرِ معاشرہ تربیتہِ معاشرَس نِش بے نیاز گوٚو تٔمۍ سُنٛد نِکاح چھُ تکمیٖلی خٲہِش تَمہِ نِکاح منٛز یی نہٕ حٲصِل أمِس کِہیٖنۍ. تُہۍ چھِو وٕچھان نِکاح تکمیٖلی خٲہِش مِنٹہٕ وادَن ہِنٛز مگر پوٗرٕ زِندگی یۄس چھےٚ سۄ چھِ معاشرَن سۄ چھِ تعمیٖرِ معاشرَ کَرٕنۍ. پَتہٕ تۄہہِ وٕنۍ ٲسِو میون عزیٖز فرماوان یہِ ماجہِ ہِنٛز کۄچھ اَتھ چھِ عربی پٲٹھۍ وَنان یہِ مہد. کیٛاہ چھِ وَنان مہد؟ مہد گٔے ہدایتٕچ جاے. منزل چھُنہ منزل منزلَس چھِ وَنان مہد. ماجہِ ہِنٛدِ کۄچھ تہِ چھِ وَنان مہد. لِہٰذا ییٚمِس پَروردِگارَن یہِ تحفظ دیُت چٲنۍ کۄچھ چھِ ہدایتٕچ جاے. ماجہِ ہِنٛدِ کۄچھِ وَنُن نہٕ مٲلۍ سٕنٛدِ کۄچھِ وَنُن نہٕ مہد ماجہِ ہِنٛدِ کۄچھِ وَنُن مہد یہِ چھے ہدایتٕچ جاے. وۄنۍ کَر اَندازٕ اَمیُک تحفظ کیٛاہ یی أمِس اِسلام. دوٚیِم مسلہٕ اگر چھِ أمِس اِمامت کَرٕنۍ چھَنہٕ ییٚلہِ ژےٚ خیال گژھی اِمامت چھِ أمِس اَمہِ موٗجوٗب أمِس چھُ قۭمَتھ کَم نہ أمِس یُس فِطری عزا چھُ فِطری عزا چھُ دود. اگر أمِس دورانی نٮ۪ماز یہِ فِطری عزا شروٗع گوٚو ساسہٕ بَدٮ۪ن لُکَن ہِنٛز نٮ۪ماز گژھِ بٲتِل. لِہٰذا أمِس ووٚنُکھ ژٕ مہٕ کَر اِمامت ژٕ دِن اَسہِ قومَس اِمام تیار کٔرِتھ. ژےٚ چھے نہٕ کَران اِمامَت کیٚنٛہہ البتہٕ ژٕ دِتَن قومَس اِمام اِمامِ حُسین رضی اللہ عنہ سُہ زانا ماجی یَس ناو اوس حضرتِ فاطمہ زہرا. حضرتِ فاطمَن کٔر نہٕ اِمامَت مگر قومَس دِتِن زٕ اِمام کَم شہے مشرِقَے نو مہے مغربین اِمامِ حسن با اِمامِ شہے مُرسلیٖنَس چھِ زٕے نوٗرِ عین اِمامِ حسن باے بہٕ تشبی تِمن سۭتۍ چھِ عین غین اِمامِ حسن باے اِمامِ حسن. گوٚو موج چھَنہٕ کَران اِمامت موج چھِ قومَس اِمام دِوان. موج چھَنہٕ کَران حکوٗمت موج چھِ دِوان قومَس حٲکِم. موج چھَنہٕ دِوان موج چھَنہٕ دِوان فُتوا مگر آ موج سٲنۍ تہِ چھِ دِوان فُتوا. ییٚمہِ اُمت ییٚمہِ اُمتٕچ بٔڑ مُفتی یۄس چھِ سۄ چھِ حضرتِ اُم المومنیٖن عایشہ صدیٖقہ رضی اللہ عنہا. اَسہِ برونٛہہ کَنٮ۪تھ سُہ ماڈل حضرتِ خدیجتہ الکبرٰى رضی اللہ عنہا حضرتِ فاطمہ الزہرا رضی اللہ عنہا حضرتِ عایشہ الحمیرا رضی اللہ عنہا بیٚیہِ ازواج مطہرات یِمن سۭتۍ حضور صلی اللہ علیہ وسلمن ہٕنٛدۍ تحفظ برقرار تھٲے. عزیزانِ گرامی علماء چھِ فرماوان قرآن چھُ فرماوان اگر ژےٚ زنانہِ سۭتۍ تنازٕ گژھی زنانہِ سۭتۍ تنازٕ گژھی سۄ یی نہٕ پنٕنیو غلطیو نِش باز ژےٚ چھُے حق تَس طلاق دیُن مگر تصحیٖحن بے احسان ییٚلہِ الوِدا کَرو تیٚلہِ کٔرۍزٮ۪ن بہتر سلوٗکَس سۭتۍ احسان.
یہ نہ پزار دیوان دیوان مار دیوان دیوان نہ اگر نہ زنان سے برابری چھ تیری کت طلاق مگر تصریحن بے احسان چہکن پن زنان نش الگ گش مگر بہتر الوداع سے قران مجید طلاق دی ہشناوان کت کن چھ دیون نکاح دی ہشناوان مگر عرض تہس خدمت مز ون حصہ امس مردس کیا تران سہ حصہ کور تران اکو حصہ چھ نظ ون کہ قرآن مجید سورہ نساء مردس دن زہار کس دن کور کس دن تیل مو نقصان نہ امس چھ بیار تران کت وی مالی کس اخار وی کس اوت پوک تو مار یل ہرلو یہ بنو برابر مرد سند امس وراثت مجھے کم تلمت اسلام کم تل یل قزا کمن نماز تیز یل مردس گھر نماز قزا تمس کیا کر نماز ضائع تم کیا کرنے قزا مگر یل امس زنان یہ دور یہ ماہانی دور گھان حضور قرآن فرم کیا نیر یہ ام تکلیف تلنے کی بجائے گئی کیا یہ نماز معاف امس کوتا ریلیکس آو دن اے امت کور اے امت موش اے امت مزدور چلو تھی مردس جہاد کر حضور فرمو صلی اللہ علیہ وسلم یس زنان حامل حمل حامل حامل حمل پت وزی حمل کس گئی پتہ گو دود دن یت نام وقت رضات دن وقت شکمس من بچہ پالن پتہ وزی حمل گھن ات سی وقت فرمو حضور جہاد کیا فرمو فرمو زنانی جہاد یل امس بچہ ہین چھان یل یہ بچہ خلاص گھان پہ یل امس بچہ دود فرمو زنانی جہاد فرمو حضور صلی اللہ علیہ وسلم اگر اہ دوران یہ زنان دنیا مز نی یہ دائی شہید یس وزی حملس مز دنیا مز موت یہ فرمو حضور امس شہادت درج حضرت ام المؤمنین عائشہ صدیقہ رضی اللہ عنہ کران عرض یا رسول اللہ علیہ وسلم اس کو نہ کران جہاد فرمو اگر تو حجز گچو عمرز گچو تو ہم جہاد شوی ہوئی تیل کیا مسئلہ گو عرب جہلان مل کیا دلیل گئی تیمو دوت امیز زنان مصر یلی امیز دوت کرو یہ حضور صلی اللہ علیہ وسلم وجود امس مقام اگر سے یہ دود آشی پیغمبر اسلام چھے چانی ات یہ سرا نہ تنک تناول کری جناب محمد رسول اللہ یہ تو یوتر میں کن تجب توجہ صحابی اس اجس پس حضرت رسول کریم صلی اللہ علیہ وسلم فرمو چما پنی وقت کی کا جاہلانہ حرکت پیوان یاد کیا اونت اسلام کیا اونت اسلام مگر چما کا حرکت پہ یاد نہ اہن یا رسول اللہ مے زائی کور کیا زائم یہ ہی وز تروریش کس وریش کس وریش وز تروریش مے حض آئی یہ ہی ہوڑ یس عرب کے لکن ایوان اس سبان کے کوشون سبان کے کوشون والدی نسبتی چا فینا کا گرتا بہز وتھس تھوڑ یہ تروش کور تجم اتس تھپ کرت بیل تلم سوچ دگاڑ تلم سوچ بچس دوب کھنان یہ کور چھ میس کھالا کور چھ میس فرمو یہ تو یوت نم یلی آت مینس کبہس میس لارے انی کور دنی میس امس ما خبر میون مول چھ میانی خاطر یہ دوب کھنان
فرموس مہل تھی دتم ات دبس مز دارت پہ کرمس مس یہ کران نت نبر نبر ہا مان بابو ہا مان بابو حضور کرو بس کر بس کر صاحب صاحب کران تلان چشمہ یورک تم فرق مے و سار جام مبارک حضوری اقدس اچھ سر گم بس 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 اے مسلمان اے مسلمان چون اسلام کور خدائن قبول تھی ات گنس گنس دہ استغفار کر حالانکہ اسلام فرمان یم اسلام اون تر سن گنا مٹے مگر حضور فرموس اس یہ حرکت کرمس ان خاطر کری استغفار اول فرمان حضور صلی اللہ علیہ وسلم فرمان یم زکور رچ کس رچن فرمو جنتس مز آش مے سی اکوٹ فرمو یم ترے کور رچ فرمو شاباش تم مرحبا تس زنان یس خاندار گزرو خاندار ام پتہ چھپن عیال کی تربیت خاطر فرمو بس سوز دیوان گواہی بس سوز دیوان بشارت قیام الدوحتس جنتس مے سی کیا لکٹ کتھا اخ نوجوان زنان کر پن ساری زندگی قربان عیال کی طیب تربیت خاطر حضور فرموس سہ آسک مرفی قیامت ہو مگر وہ مسئلہ بیاکھ سے میون فرمان شہدائی صاحب کی چیز معاشرتی ذمہ دار چیزن مول مول ذمہ دار کیسن سان مستورات بذات خود ذمہ دار اے امت موج حضور فرمو اللہ علیہ وسلم دروازہ اج نا غیر زان مسلمان یتس کالس نکہ اشی پن خاندار تھی آسان قرآن فرمو نا یم سات ٹھک پکری سی پنی آواز فخر کران یہ مرد چانہ آواز گچ عاشق آواز زنان بدلاؤن یم سات تمس گرس مز کہی آشتم ام پت کرس وپر ٹھک ٹھک فرمو گڈ مردس آ حکم کر سر تیتس کالس لکن ہندس گھر مز یتس کالس اجازت آئی زنانہ آو حکم کر مرائز دروازہ تیس کال یہ کم سے گھر آشی بی بدل آواز یہ چان آواز خوبصورت آواز مرد عاشق گچ کیا سی نیت ٹھیک سی نیت ٹھیک اگر تس نیت ڈش یہ حکم ام پتہ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم تمرانی حدیث فرمان اخ زمان واج مانس امتس پہ بجن بجن سورین پہ لوگ مسجد مز کیا بجن بجن سورین مذہب مگر گر حال آسم کاشیات پلو آنک لاجت مگر لاجت تسان ننگے کاشیات مگر آریات یوت مائل آت تو مرد آسان گسان تمن کن مائل یہ آسان گسان مائل مردن کن اد کیا پرد کر ضروری تحفظ نسوان پرد کیا تہ یہ خیال یس پرد آس تمس پہ دمو یہ سند سو پاک باز تھی وچان تم مستورات برکہ لاگت بسن مز چند ثٹان چھن حض تم برکہ لاگت تیل بنے برکہ سند نت کیا تھی نا وچان برکہ رست کور یہ سٹھا پاک باز اچھ نو تلان تھود کی ات کیا برکہ بر اسلام آگ گئی بد کرداری اخ گئی بد کرداری بیاکھ گئی بد کرداری کن یس وت گھان اسلام دت نا بدکاری یوت حرام بلکہ ات وت گھان تم وتن مز کر ٹھہری اس کن آج حکومت وت وتر کر اسلام کر بدکاری پہ ممانت بلکہ بدکاری کن گھان
اللہ تعالیٰ کرنے تو رد جزا اشیس خاندانس مز ضعیف العمر تم کر کوئی نشیت کیا کرن نس کوئی وج پکان اجن آسان وج پکان اجن نس کیا نس اصل گو منجم یور نس اصل یو شو یہ منجم یور اصل سن چکس تس مردس دیوان دعوت ولی میں سوچ کرتا اصلا سنی اسلاف اشت کورین دیوان وج پکان اصل دیم کیا فرمو اصل یو شو یہ شو بد کردار یز وات گچ اول اس یہ برکو چھو برکو دیون چھلکان سند کہ سو چھ پاک باز بلکن ناسن چھنم یہ فرم سو چھن پاک باز بلکن حجاب یز چھو یہ چھو بد کی گیری حجاب رستن وج پاکن یز چھو یہ چھو اکیز بد کردار یز وات گچ کیا یہ حضور فرمو فرمو نسو زنان انی انداز نیئے یہ پلو آسس لاجت مگر جسم آسس بوزن فرمو انی ساو حبالت شیطان زنان چھو انی انداز زنان چھو شیطان کا پھندہ ہے جس مرد کے گلے میں جائے وہ مرد پھنس گیا شرم مردن یہ ذمہ داری اس سانی مستور امس پیو ناوی مستور کیا پیو اس ناو مستور کیا گوئی چوری تھا وہ یہ پروردگار جو ناو کرے مستور سوانت سکر بنے ایک سکر بنے ایک مزہور یعنی کہ ظاہر یہ مستورات اللہ عرض کرے آج ہاں چھے مستورات آج چھے ظاہرات مستور گئے سوری زنان یہ نین پیڑ رہے مردہ سنو تکان بزر جوان اس پر کھاسون مگر زنان شکران سودا بلکہ دکاندار اس چھے زنان ہون وان اس پر خوش کرا کھاسون مرد سنیے پرمو زنان چھے یقدم حیوان پرمو یہ مرد چھانا پیڑ ہنگت منگ اوجز نحسوس ہنگت نحسوس کرون کیے سو کیا وجہ چھو مردوں جس اتھارٹی کور بازر زنان ہے مولی سبست محلس میں زنان کروئی تم سنی زنان زنان ساری نو جس آن سن آن پانے بچے خود بھی لکھن بگس میں تو کمی جی آن پانے وین مردن ہی جس امیس اتھارٹی سائسی بازرس پیمنس وین اگر کون سو دکانل بد نظری ہوں سو تو وہ کیا گونا کیا یہ مردنی یہ وقت مصرائی ام سن عدو تحفظ جو کل پیش مردن لہذا مردست چیز مداری اول چھو تم اصلہ کور چھو کور چھو گوڑ چھو اسی نساج فرما اسی گوڑ کور چھنہز پاچھا زنان کس گئی پاچھا موش پاچھا گوڑ چھو یہ کور پاچھا یہ زنان پاچھا یہ موج پاچھا یہ حش چھنے سور ذمہ داری چھنس یعنی کور آس تیلشی محتاج تربیت اس تربیت کر حضور اقدسو صلی اللہ علیہ وسلم حضورن آئی تربیت کرن کر پروردگارن پنج قدرت چھ کشمز الرحمن علم القرآن خلق الانسان علمہ البیان مگر آت نبوت چھ کشمز کر پروردگار حضور کمس تربیت حل چھ فاطمت الزہرا کرن یو تو یاتر ایم پر فرمو پنیس چچ بابس شیخ العرب حضرت ابو طالب اس پر عرض کو فرمو اس میں جنہ یہ حضرت علیم برا شہن یہ کیا جی شیخ العرب سن واریہ احسانت جنابن پر صلی اللہ علیہ وسلم حضور فرمو بکر حیم احسان ادا فرمو اس یہ علی جتن میں بکر حیم تربیت یعنی ہم تربیت کرو حضرت علی اس یور کرک تربیت حضرت فاطمہ اس اجی گئی اک رائے میانی خدایا میچھے رائے بکرا حضرت علی اس تم حضرت فاطمہ اس نکا مگر چانس اجادت اسوس بیارا جبریل امین علیہ السلام یا صلی اللہ علیہ وسلم تو اس رائے دیوار کر پر جگار پر بچو سکت رائے اس تربیت حضرت علی تربیت حضرت فاطمہ یا قرآن سے فرموان مرج البحرین یلتقیان بینہما برزخ لا یبغیان فبأی آلائی ربکما تکذبان رلیم سے سمندر فیضان نبوت اور فیضان فتوت یعنی ہم سے رلی اکیدہ یخرجو منہما اللولو و
لال مرجان احمد درو لولو تو مرجان لولو گو امام حسن اور مرجان گو حضرت حسین کس کس تربیت یمن دون تربیتن کور حوال حضور قران مجید فرمک ترکت فیکم مستقلین اولهما کتاب اللہ و ثانیهما عترت اہل بیتی لہذا حضور اکرم صلی اللہ علیہ وسلم ہیچنائی مردس تش تربیت ضرورت زنان تش تربیت ضرورت یم سات یم تربیت زبان منشر علان پروردگار عالم چھ یم دیوان تا احساس استعداد تحفظ نسوا کرن یم سات حضور صلی اللہ علیہ وسلم اخ جان کر میں کون سا توجہ تھے میں کون اخ مز انک اخ زنان نائن راج کیت ان سن پرد کی کیا چس نے حضور اگر سو فرماوس اے کور سلام تے میں سکھ شک عرض کروں بس حد کیا بس ہاتھ میں تائز کور ہاتھ میں تائز ہاں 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 ردائی مبارک وولک پانے شانی وارکن انو چھوک کرتا فرموس یو سخاوت کرنو والا جی ہاتھ میں تائی سن کور سے بن وڑنے نہیں انو ہاتھ میں تائی سن کوری کور حضورا پرد پانے پرد سوچ یا پیونا وما تامی ردا سوچ یا تی ردا سپونا وما ارسلنا کر اللہ رحمت اللہ اللہ مقبل کرنا ودا ودان یا رسول اللہ غیر مسلمن کورت پنی ردا سے پرد ولحظ امت چی کوری چھائی وڑنے نہیں پھیرا آج زنی وز تشریف عالم اسلام اس پر چھائی کوری نیران وڑنے نہیں تنی اسلام چی وڑنے نیران کوری چی وڑنے نہیں یا اسلام یا اسلامی دوئی عزمن تاس پرد کور یا سنوینی مسلمان از بنی مسکی اوائی فرماوان حضرت علامہ اقبال رحمت فرمان اگر پنجے بدرویش پذیری اگر پنجے بدرویش پذیری اگر مین مسجد بوزک ہزار امت بنیر تون میری ساس امت گسن فنا مگر ای مسلمان سگا سکن فنا کیا مگر کار بطول باش پنہا شو ازی اثر بطول باس بنا شاو عزیزم سوئی پرد کر دیم اس حضرت فاطمت الزہران کو آج سے شہدائی کربلا سندو مرسی یا شناد کی شین کو بھی آسیم آج سے فاطمت الزہران آلو آلو کرام آئی امت شو کوریم ولیو پنن کورین کریو پرد بطول باس بنا شاو عزی اثر تیتر آگوش شبیرے بگیری اللہ تعالیٰ کری چانی کچھ وقت حسین وقت حسین مجھتبا آتا وہ چیز عرض کرن تو انجھو اس خدمت اس بز کہ یس تحفظ انو سانی امت چکوری انو سبور تحفظ انو پرد اس بز دائم تحفظ اس پانیس خاندار سو تیبیا داری کریں تاکہ اداری کریں تکلیف ماں بکت سائلین گزارش تو تیزو خیال تو اکت بکت سائلی اسمز شو اد بکریو پر پر مام یہ مظاہر ہے انشاءاللہ یم تو علماء کرام ان تیم واتنی ہوتی کیا چون تھوت باتنی ضرورت اش یت مسجد مزن اش خانہ خدا اسمزن شاہ جیلان سنس دربار اسمز یتن بے ادبی گژھے اور انسان سن ڈوٹ پی دین است تے ایمان است ختم گژھے بس عرض کروں تحفظ شو تو کوئی پانس اچھ گولیت یہ بچی کی ہے تو اس طریقہ حضرت فاطمہ الزہرہ اس دیو خاندارس ہی میں بغاوت کرک آو سی زنان میران زنان آئے بناونا گھر کے گھر ہے گرہسی ہی خادم بھئی تربیت کے اولاد ان سے خود اس میں واجب جانم یعنی ان زنان صبح کلوف تھو خاندار کلوف تھو گھر شروع کرویں پاکی نمان چور سارے پاس ونا یہ خاندار میں چھل چوئن ضرورت میں پالن آمدہ نیچے فرمو یعنی خان یعنی زنان زینی واجی اگر سو جویز کیا جنان یعنی پنیس خاندار اس بان بچس پنیس بچس خود
برداشت بچس پنی آمدنی پہ پر تم کر پنس خاندارس بغاوت یم خاندارس بغاوت کر تم کر پنس گرس لرپا حضور صلی اللہ علیہ وسلم فرمو اسلام اس من صرف سجدہ کروں خدا اس اگر خدا اس پتا اش سجدہ کروں کرا پن حکم پن مستوراتن تو کہ جو پن خاندار لہذا تحفظ نصاب چھو گوڑنیت تمس پننیس پردس مز امیس پہ وینا عورت عورت گو کہ تانا ستری عورت مستور گئی پوشید عورت گو پرد لہذا یس ناوی پہ پرد ہم سب سے بے پرد پنی مرضی سوچ گئی تم سن تحفظ سو پہ وان خطرس مز دویم چیز پنیس خاندارس وفا کرن دویم چیز غیر ضروری نے گئی ہے ان کے فرماوان چھو یم سات زنان غیر ضروری پر گئی نیران شم پر یہ ابلیس خوش آسان تو ونیا منز اتس مز باز لہذا چھو میں عرض کروں ذمہ داری چھا تبلیغ سوچ سیرت میلاد النبی صلی اللہ علیہ وسلم کا یہ مگر سیرت النبی سوچ اجم یمے گوش بیان کریں پر تربیت اولاد حقوق زوجین حقوق اولاد حقوق شوہر حقوق معاشہ یہ تمام حقوق ہم ساتھ ممبرن پہ پڑھنے ہیں الحمدللہ رب العالمین اش دین پام کا یہ ختم ہو جائے فلاں اشنا اخ پام اش سون پاپا نے تلا شیرنی پھولائی کیا کیا جی یہ مو اش تھو نا یہ کہ ختم ہو جانم یہ زیادہ چھ علماء پر ذمہ داری لہذا تہ کرو گڑے شہید صبن ذمہ داری خانقاہ حضرت غوث اعظم رضی اللہ تعالیٰ عنہ یت خانقاہ غوث مز کرو احترام لہذا بولو صاف یہ زی نعرہ نعرہ تقبیر نعرہ رسالت ام پہ تم نعرہ حضرت نعرہ غوثیا لہذا ات پہ کم از کم احترام کران سات کن بکے آڈیس مزہ وچان ات گھر مکمل احترام کن اللہ تعالیٰ دین اش پنس پانس گڈ تربیت کر تم پہ دین پنس قومس اچھے واز پڑھ پنس قومس سی تربیت احادیث تم کلمات پڑھنے ان ہند ذمہ دار اولیاء کرام مہدی شربن بس مبارک کران جناب یت اوقاف عالیہس ان اللہ تعالیٰ توفیق دت سیرت النبی صلی اللہ علیہ وسلم مناؤن توفیق اللہ تعالیٰ دین توفیق تمی انداز تبلیغ کرن اس انداز سان اسلافی کرام نما علینا الا البلاغ.